خۄدایا، میٛانہِ خۄدایا۔ اہن حظ، بہٕ حظ چھَم کانٛہہ سہارٕ۔ ناظرین، جس لڑکی کی آپ اسکرین پہ تصویر دیکھ رہے ہو، یہ راولپورہ کی رہنے والی ہے۔ ناظرین، اس نے IY case apply کیا تھا مکان کے لیے۔ جب اس نے مکان بنانا شروع کیا، اس کو کچھ پیسے مل گئے تھے، لیکن اب یہ سرپنچ کے پاس گئی تھی۔ اس نے سرپنچ کو کہا ہے، "مجھے باقی کے پیسے دو۔" اس کا یہ الزام ہے کہ سرپنچ مجھے کہہ رہا ہے، "مجھے رشوت دو، پھر ہم دیں گے۔" تب تک ہم سرپنچ کے بارے میں بھی کچھ بھی نہیں کہہ سکتے، جب تک پوری سچائی سامنے نہیں آئے گی۔ لیکن اس کا یہی الزام ہے اس وقت سرپنچ پہ کہ وہ مجھے رشوت مانگ رہا ہے۔ چلو ناظرین، باقی کیا کچھ کہنا ہے اس کے حوالے سے اس لڑکی کا، پہلے ہم وہ جاننے کی کوشش کریں گے، اس کے بعد ہم بات کرتے ہیں۔ بہٕ حظ چھَم کانٛہہ سہارٕ، میٛانہِ خۄدایا۔ ہے، سُہ حظ چھُ وَنان، نہ، تیٖتِس کالَس دِمَے نہٕ دستخط کٔرِتھ، تیٖتِس کالَس دِمَے 10,000 سامان۔ مےٚ دِم کَنہِ ترٛاونَے پونٛسہٕ، بہٕ کَتہِ حظ اَنہٕ؟ نیرُن حظ مےٚ 10,000۔ سُہ حظ چھُ دَپان، تیٚلہِ ترٛاوناوَے ژٕ بہٕ 10,000 رۄپیہِ بیٚیہِ۔ گۄڈٕ دِ مےٚ 20,000 IAY، کَنہِ ترٛاونَے بیٚیہِ دِم أتھۍ۔ اہن حظ، آ۔ مےٚ حظ درٛاے 60,000، مےٚ حظ دیُت بیڈ۔ بہٕ ووٚنمَس مےٚ سیوٚدُے، مےٚ حظ بیٚیہِ ترٛاو مےٚ پونٛسہٕ، بہٕ چھَس مُسافِر، بہٕ بَناو کَمرٕ زٕ۔ دوٚپُن، نہ، ژٕ أنۍتھا کَنٮ۪ن ہِنٛدۍ 10,000، وٕنہِ کَتہِ أنِتھ ژےٚ کَنٮ۪ن ہِنٛدۍ؟ گۄڈٕ اَن مےٚ تہِ 10,000، 20,000 رۄپیہِ تہٕ اَتھ دِمَے بہٕ دستخط کٔرِتھ۔ بہٕ حظ گٔیَس مجبوٗر یور یِتھ۔ اہن حظ، آ، اَدٕ کیٛاہ حظ اوس رِشوت اوس نہٕ منٛگان، یہِ حظ چھُ تیوٗت بےایمان اِنسان، یہِ حظ چھُ تیوٗت ژوٗر اِنسان، یہِ نہ حظ چھُ أمِس راتھ کُن، نہ حظ چھُ أمِس دۄہ کُن، یہِ حظ چھُ صرف غریٖب غرباتَن کھۄتہٕ۔ بہٕ حظ چھَس پانہٕ تہِ گژھان أمِس گاسہٕ لوننہِ، دانہِ لوننہِ حظ چھَس أمِس بہٕ گژھان، تِم پونٛسہٕ تہِ حظ کھیٚیہِ مےٚ۔ نہ حظ، نہ حظ، آز چھِنہٕ أسۍ گاسہٕ واسہٕ کَڑان کھاہ مٔنٛزۍ۔ یَوٕ حظ کھٔژٕس پانٛژَن دۄہَن گاسہٕ کَڑنہِ، تِم پونٛسہٕ تہِ حظ کھیٚیہِ مےٚ۔ بیٚیہِ دَپان، وۄنۍ دِ مےٚ بیٚیہِ 10,000، بہٕ کَتہِ حظ پانہٕ۔ اَہَن حظ۔ سُہ حظ اوس تِمَن دۄہَن ٹھیٖک، یِتھَے کٔنۍ حظ گوٚمُت۔ سُہ حظ گوٚو کھۄکجہِ کھۄکجہِ تَس کامہِ۔ تُہۍ یِیِو حظ، تُہۍ وٕچھِو حظ تَسٕنٛز حالت، تَس تہِ حظ کھیٚیَن واریاہ پونٛسہٕ۔ وۄنۍ حظ منٛگان أمۍ حظ تہِ مےٚ 10,000 رۄپیہِ، بہٕ کَتہِ حظ زینہٕ؟ بہٕ حظ چھَس وَنان، مےٚ ترٛٲیِن یِم پونٛسہٕ۔ بیٚیہِ بہٕ حظ چھَس أمِس میڈمہِ کَران فون پَنُن، بہٕ چھَس أمِس پَنٕنۍ بیٚنہِ، بہٕ چھَس دَپان، بہٕ چھَس مےٚ عرض کَران، مےٚ ترٛٲیِن بیک لیگ تہٕ بہٕ بَناوٕ یِم کَمرٕ زٕ، بہٕ بیٚہمہٕ تَتھ تِمَن کَمرَن دۄن منٛز۔ وٕنکیٚنَس حظ گٔیو شَڈسٕے منٛز حظ، بہٕ حظ چھَس شَڈسٕے منٛز، سُہ حظ چھُ یَلَے، تَتھ منٛز حظ تیوٗت آب سَمیومُت، تَتھ منٛز حظ شیٖن پٮ۪وان، تہِ شیٖن حظ چھُ مےٚ خۄدا رسوٗل گوٚو، مےٚ حظ چھُنہٕ بَچپَن پٮ۪ٹھ اَپٲرۍ راوَلپورِ منٛز حظ۔ نہ حظ، نہ حظ۔ کٔمِس نِش حظ؟ سُہ حظ اوسُے نہٕ تَتہِ۔ بہٕ حظ گٔیَس تور تہِ۔ بہٕ حظ گٔیَس کرٛاوگُنٛڈ، تَتہِ حظ ووٚنُکھ، زٕ حظ چھِ تِمَن حفیٖظ میٖر یار۔ مےٚ دوٚپُکھ، نیر ژٕ، ژٕ کیٛازِ ننوارٕے؟ تہٕ وۄنۍ حظ آیَس بہٕ یور، تُہۍ کٔرِو حظ اَتھ کینٛہہ نَتہٕ کینٛہہ، تُہۍ چھِو مےٚ باے، بہٕ حظ آیَس تۄہے نِش۔ سُہ حظ، بہٕ حظ ژٔرٕس نہٕ اَمہِ موٗجوٗب گَرٕ، سُہ حظ یی مےٚ بیٚیہِ حملَس، دَپہِ، ژٕ کیٛازِ أنِتھ نہٕ مےٚ یِم پونٛسہٕ، اَتھ ترٛاوناوے بہٕ ژےٚ بیک لیگ تہٕ مگر بہٕ کَتہِ حظ اَنہٕ؟ سُہ حظ اوسُے نہٕ گَرِ۔ اَہَن حظ، آ۔ دِوان حظ چھِ، مگر یِم حظ چھِ سٲری اَتھ رِشوت کھٮ۪وان۔ خاص کر حظ حفیٖظ مامہٕ چھُ یِمَن، سُہ چھُ وَنان، حفیٖظ میٖر، مےٚ دِ 10,000، گَرا دَپان 20,000، مےٚ چھِ پٮ۪وان مُلٲزمَن دِنۍ، مےٚ چھِ ہُپٲرۍ دِنۍ۔ بہٕ ٲسٕس مےٚ، بہٕ کَتہِ اَنہٕ تیٖتۍ پونٛسہٕ؟ ژےٚ اگر رِشوت چھُکھ دِوان، بہٕ کَتہِ اَنَے ژےٚ ییٖتۍ پونٛسہٕ؟ بہٕ کَتہِ اَنہٕ؟ بہٕ چھَس زَنہِ مۄہنیو، بہٕ چھَس مٔزوٗرۍ دۄہ کَران، أسۍ چھِ آسان یہِ بٮ۪مارِ دۄہ خانٛدار پَکناوان دَوا پھٔلِس تہِ، ہُپٲرۍ تہِ، یَپٲرۍ تہِ۔ بیٚیہِ گوٚو پَنُن گَرٕ لیٚدرِ پیوٗنٛت چھُ، نَنہٕ پیوٗنٛت چھُ۔ بہٕ کَتہِ اَنَے ژےٚ؟ اگر ژٕ اورٕ چھُکھ مُلٲزمَن دِوان 10-10 ساس، مگر بہٕ کَتہِ اَنَے؟ مےٚ کیٛاہ چھُ غریٖبَس خرٕچ کَران؟ نہ حظ، نہ، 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 یِمَے مٔزوٗرۍ ہِنٛدۍ پونٛسہٕ حظ کھیٚیِن۔ یِمَے مٔزوٗرۍ ہِنٛدۍ پونٛسہٕ کھیٚیِن، دوٚپُن، وۄنۍ دِ ژٕ مےٚ IAY منٛز تہِ 10,000، مےٚ بہٕ کَتہِ اَنَے؟ مےٚ چھُنہٕ کِہیٖنۍ۔ کانٛہہ سہارٕ تیٚلہِ کَتہِ وَنہٕ ہا ژےٚ بہٕ، مےٚ ترٛاو بیک لیگ تہٕ بہٕ کیٛاہ سا بَناو کَمرٕ زٕ۔ اَمے موٗجوٗب حظ آیہِ تِم زَنہِ مۄہنی مےٚ صُبحَس حملَس۔ DC میڈمہِ کیٛاہ چھِو اپیٖل کران، ADC میڈمہِ؟ اپیٖل حظ چھَس بہٕ یہِ تَس کران، مےٚ ترٛٲے تَن یہِ بیک لیگ تہٕ بہٕ بَناو کَمرٕ زٕ۔ بیٚیہِ اگر یہِ پونٛسہٕ أسۍ منٛگو، چھِ اَتھ چیٖز، تَتھ چھا کیٚنٛہہ، تُہۍ چھِو اَپُز وَنان کہِ تُہۍ چھِو پوٚز؟ نہ حظ، نہ، نہ، پوٚز حظ، پوٚز حظ، خۄدا صٲبُن قسم حظ، پوٚز حظ۔ پوٚز حظ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلو ناظرین، میرا یہ آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔